حافظ چھ مول چھ خدا بچین یہ مسجد اچین اولاد چھ حافظ خدا بچین ایسا نہ ہو لیکن اگر یہ اس کہ مول چھن مسجد اچین مول سن چھ صرف ایک یہ ہسا چھ بازر تہ لڑائی زمینس پہ تہ لڑائی ہت تہ لڑائی یت تہ لڑائی امس دپان ہے کیو روت چان اول چھ حافظ سن مول کیو روت چانہ خطرہ اس بچر چانہ خطرہ اس اعزاز کہ چانہ کوچ اس آمت اولاد تیت سا اسی حافظ کلام اللہ مگر چا کورتن سٹ بچور وہ کیا ناک میں دم کورتس اچھا اتھے پہ اولاد چھ دیندار یہ ویسا بز پکا دین سی پہ لیکن امس موج تھا پن جسم قسم دپان یوتان مز اونگج لاگ کی توتان شاید مے گھس دل پھب نی کی ہے یا چھن مردس نہ چھن مز لاگی یہ مزرات سٹائل کر دو ختم تو نہ کت تیل کت چلی وقال الذين كفروا ربنا أرنا الذين أضلانا من الجن والإنس نجعلهما تحت أقدامنا ليكونا من الأسفلين وقال الله تعالى يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه وقال الله عز وجل في كلامه القديم يا أيها الذين آمنوا أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع فيه ولا خلة ولا شفاعة والكافرون هم الظالمون وقال النبي صلى الله عليه وسلم المرء على دين خليله فلينظر إلى من يخالل وقال النبي صلى الله عليه وسلم عن أبي هريرة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال اللهم إني أعوذ بك من جار السوء ومن زوج تشيبني قبل المشيب ومن ولد يكون علي ربا ومن مال يكون علي عذابا ومن خليل ماكر عينه تراني وقلبه يرعاني إن رأى حسنة دفنها وإذا رأى سيئة أذاءها أو كما قال صلى الله عليه وسلم صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين محترم سامعین و حاضرین السلام علیکم ورحمۃ اللہ وبرکاتہ واریا مختصر وقت چھ مے کر آیہ کریمہ دون ترین جائن تلاوت ات سیت سیت حدیث پاک اکس دون جائن امنے ہن مفہوم کرو مختصر عرض چنانچہ پتمس جمعہس مز دون جمعہن اس مے تقریباً متوتر عرض کورمت کہ ایمان والس شان پز پٹ لیکن ایمان والس واریہ دنیاس مز حالات تنس مسائل تنس دنیائی تہ مسائلن مز تہ گژھ الجاؤس مز گھریلو خارجی داخلی واریہن مسائلن مز گژھ الجاؤس مز مبتلا ادائی چھ تمس پت کامیابی ہند سہ مدار تہ کامیابی ہند سہ سرٹیفکیٹ مثلاً یل ایمان وول ایمانس پیٹھ آس گھر آسس غربت تہ تیل تہ چھس آزمائش ایمان وول آس ایماندار ایمان وول چھ مومن چھ خدایس چھ مانا نبی صبس چھ مانا صلی اللہ علیہ وسلم آخرتس پیٹھ چھس یقین گھر چھس مالی فراوانی تہ یت چھس اکھ امتحان ایمان وول چھ ایماندار چھ
گرِ چھا کانہہ اولادن منز پریشانی تہٕ یہِ تہِ چھُس امتحان. ایمان وول چھُ، ایماندار چھُ، گرِ چھس شٲدۍ تہٕ اتہِ تہِ چھس بہٕ امتحان. آز کِس دورس منٛز چھُس امتحان سمجھِنۍ سہل، کۭتیاہ امتحان چھِس آسان. یعنی یہِ بٔڑ یُس بِچور پرٛون آسان یہِ دَپان ہتا ہو کوٚرنو رحم خۄدایَن تۄہہِ، یُس تُہۍ یہِ اَتھ لاگان چھُو نا فضوٗلیاتَن منٛز یہِ ییٖژاہ رۄپَے، یوٗتاہ چھُو نا یہِ فضوٗلیات کَران، أمۍ رنٛگہٕ رٔلِیا چھُو سَمجھان، یِہوٚے گوٚو خاندُر تہٕ یِہوٚے گوٚو یِم وول تہٕ یِہوٚے گوٚو سورُے کینٛہہ. یہِ نہ ٲسۍ نہٕ سانہِ زَمانہٕ کَران کینٛہہ، یہِ چھِ یِمَے وَنان. مگر چَلٲنی چھُس نہٕ، اِمتِحان چھُس گژھان چھِ بِچور مُبتلا، أمِس ہَن کٔڑِتھ تیٚلہِ آلرٔڈی. ٹھیٖک، غرض اِمتِحان اَنَس مُختلِف اَندازَن ہٕنٛدۍ. اچھا پَتہٕ چھَنہٕ یہِ بُزرگٕے، سیٖریَسلی بعض اوقات چھِ جوان، لۄکُٹ جوان چھِ نہ. مےٚ ووٚن تۄہہِ وِزِ وِزِ یہِ پنٛنِس پانَس گژھِ نہٕ زانٛہہ تہِ پَنُن پان اِنسان لاپَروا سَمجھُن. لاپَروا معنی کیٛاہ گوٚو؟ مےٚ چھُ مَدرَس پوٚرمُت، مَدرَس چہِ زِندگی منٛز اوس حضرت الاُستاد مولانا رحمت اللہ صٲب دامت برکاتُم لالیہ، ییٚلہِ تِم سبق ٲسۍ پَرناوان پَتہٕ ٲسۍ کُنہِ وِزِ کانٛہہ جُملہٕ وَنان، پَتہٕ ٲسۍ وَنان دَپان ٲسۍ او بَچو پنٛنٮ۪ن والدینَن خٲطرٕ ٲسِو دُعا کَران، پنٛنٮ۪ن والدینَن خٲطرٕ ٲسِو کیٛاہ دُعا کَران. پَتہٕ کیٛاہ دُعا؟ پَتہٕ ٲسۍ وَنان یہِ اٮ۪کٕسپٕلین تہِ کَران، دَپان ٲسۍ پنٛنٮ۪ن والدینَن خٲطرٕ گژھِ کَرُن ہِدایتُک دُعا. کیٛاہ گژھِ کَرُن؟ ہِدایتُک. وَرنہ ٲسِو تُہۍ حٲفِظ مگر تُہۍ ہیٚکِو نہٕ گَرِ نیٖرتھٕے، تیٖتیٛاہ آسنو احوال گَرِ. تُہۍ ٲسِو عٲلِم مگر اِتھۍ حالات آسنو تۄہہِ گَرِکٮ۪ن والدینَن ہِنٛدِ طرفہٕ، بایَن ہِنٛدِ طرفہٕ، بیٚنٮ۪ن ہِنٛدِ طرفہٕ. یہِ سوال اعتراض چھا صحیح یا نہٕ چھا؟ مگر حٲفِظ چھُ، مول چھُ، خۄدا بَچٲیِن، یہِ چھَنہٕ مٔشیٖد اَژٲنی، اولاد چھِ حٲفِظ، خۄدا بَچٲیِن، ایسا نہ ہو. لیکِن اگر یہِ اوس کہِ مول چھَنہٕ مٔشیٖد اَژٲنی، مٲلۍ سٕنٛز چھِ صرف یی کہِ یہِ ہسا چھِ بازرٕ تہٕ لَڑٲے، زٔمیٖنَس پٮ۪ٹھ تہٕ لَڑٲے، ہُتہِ تہِ تہٕ لَڑٲے، ییٚتہِ تہِ لَڑٲے، أمِس دَپان ہے کیٛاہ حظ روٗوٕے ژےٚ، چانہِ اول ژٕ چھُکھ حٲفظہٕ سُنٛد مول، کیٛاہ روٗوٕے ژےٚ، چانہِ خٲطرٕ اوس سُہ بَجَر، چانہِ خٲطرٕ اوس سُہ اعزاز کہِ چانہِ کۄچھِ اوس آمُت اولاد تیُتھ، سُہ اوسُے حافظِ کلام اللہ. مگر ژےٚ کوٚرتھَن سُہ بِچور، وۄنۍ کیٛاہ ناک مےٚ دَم کوٚرتھَس. اچھا یِتھَے پٲٹھۍ اولاد چھِ دیٖندار، یہِ چھُ یَژھان بٲز پَکہٕ ہا دیٖنسٕے پٮ۪ٹھ، لیکِن أمِس چھِ موج تھاوان پنٛنہِ جِسمُک قسم، دَپان چھِ یوٚتانۍ نہٕ مٔنٛزۍ اوٚنٛگٕج لاگَکھ کینٛہہ توٚتانۍ شاید مےٚ گژھِ نہٕ دِل پھَبہِ نہٕ مےٚ کینٛہہ. ہے یا چھَنہٕ مَردَس نَے چھَنہٕ مٲنٛز لاگٕنۍ، یہِ مٲنٛزِ رات سٕٹایل کٔرۍتو ختم. تِم نہ کَتہِ، تیٚلہِ کَتہِ چلی. گوٚو أمِس اٮ۪ن ایٖمان وٲلِس اٮ۪ن یِم حالات یِمَے اٮ۪نَس اَمے موٗجوٗب. پَتہٕ چھِ مےٚ آز چھُ مےٚ اُتَران فِکرِ تِم کیٛازِ ٲسۍ مےٚ تہِ وَنان ای کہِ پنٛنٮ۪ن والدینَن خٲطرٕ کٔرِو دُعا، کہیٖنۍ ایسا نہ ہو کہِ آپ گَر مےٚ دیٖن کو نافِظ کَرنا چاہو گے آپ کے والدین آپ کے بیلے دُشمَن ہوں گے. اور وۄنۍ دٔپِو تُہۍ کیٛازِ یہِ چھا مُمکِن؟ ہے نہ حظ، محمد عربی صلی اللہ علیہ وسلمَس یِم ٲسۍ مُخٲلِف محض. تبت یدا ابی لہب و تب. تمام اَمبیاہَن ہٕنٛز تٲریٖخ پٔرِو تُہۍ، اَمبیا علیہ السلامَن ہٕنٛز تٲریٖخ، صاحب صٲبَن ہٕنٛز تٲریٖخ. گوٚو اِسلیے کیٛاہ چھِ، ایٖمان وٲلۍ ییٚلہِ ایٖمان اوٚن، أمِس چھُ تھاوُن یاد مےٚ اَن حالات، اِسلیے چھُ مےٚ ہر وِزِ روزُن، لاپَروا چھُم نہٕ زٕہٕنۍ روزُن، مےٚ چھُ ہر وِزِ روزُن رۄبَس کُن منٛگا. اولاد چھِ حٲفِظ، مول چھُ کَران خۄدا بَچٲیِن ناجٲیِز احوال کار کَران. تٔمِس چھِنہٕ سوٗد بغٲر چارَے کینٛہہ، تٔمِس چھِنہٕ دھوکہٕ بغٲر چارَے کینٛہہ، تٔمِس چھِ تِتھُے بِزنِسٕے تٔمۍ رٔٹمٕژ یَتھ منٛز نہٕ تٔمِس اَپٕزۍ قسمہٕ بغٲر چھِ چَلناوٲنی کیٚنٛہہ. پَتہٕ چھِ وَنٲنی بعض اوقات چھِ شعوٗری طور، اگر لاشعوٗری بعض اوقات لاشعوٗری طور مُسلمان وَنان، دَپان اَتھ نہٕ حظ چھی نہٕ چارَے اَبزِ بغٲر، اَتھ حظ چھِ تیٚلہِ موٗلہٕ سٕے ٹاس. یہِ ہے مُسلمان. اِسلیے خۄدایَس کُن گژھِ دعا کَرُن، جوان کَرِ جوٲنی آیہِ، بُزرٕگ آیہِ، لۄکُٹ کَرِ لۄکٹہِ آیہِ، بوٚڑ کَرِ بوٚڑ، ہر کانٛہہ کَرِ یہِ دعا کہِ یا اللہ خۄدایا اَسہِ تہِ کَر ہِدایت، سانٮ۪ن والدینَن کَر ہِدایت سانٮ۪ن اولادَن کَر. بعض اوقات آسان مٲلِس اولادَن ہِنٛدِ طرفہٕ یہِ آزمٲیِش. تُہۍ چھُو نا وٕچھان، مول چھُ بِچور سَفہِ اولُک آسان،
اور اولاد اللہ تعالیٰ بچین اللہ تعالیٰ بچین یہ مول چھو کیا ٹھوپ دیت تی چھن ہیکاں وہ بازر میں نیرت کی ہے آج کی اولاد ایسی کتچ کسر روز مز لیکن ہے ایسا ہوتا ہے اس لیے گونت ایمان ولس ذہن مز تھاون مین خاطر این امتحانات مگر امن امتحان مز میں ضروری نقش قدم اسوے حسنا تمن سابقین اولین ہن یم مین یم امتک نہ بلکہ یم کائناتک روح روان اس مثلا حضرات انبیاء علیہ الصلات والتسلیم ہاں ابراہیم علیہ السلام غیر مسئلہ نوح علیہ السلام غیر مسئلہ موسیٰ علیہ السلام احوال احوال غرض تمام نبیین تقریباً تقریباً امی آئے ایک احوال آمد اس لیے ات خطر کرو دعا زہیں گے امی اعتبار لاپرو روزن یہ وانا بزرگ فرما آز تے فرما ٹھیک حض اس نماز پران فجر تے پور ظہر تے اور فکر آخ فکر چھ لیکن چشیا یہ ذہنس من چون اولاد خاندار بنیامت خاندار خاندری کار سہ یت ٹوٹ اننے صبح گسا خاندرس نش دنوس نش کیا تمس یہ ذہنس من روزان کہ ام بروٹ میں آ مشید تہ گھن تمس یا یہ تمس خاندارس آمت یہ ذہنس من سا سہ خاندار ثی نا تحجد تہ گر چھٹومت کی ثی نر فجر تروم سہ تصور لیکن کیا چیا یہ تصور اس چون این وول خاندار این وول خاندار سہ خاندار تم آیو کہ سہ تھائے چن یہ عرس یہ ورس یہ میراث تھی سہ موجود کن سہ کری اتھی تری دروت یہ ہے مول آسان کت تائیں بچور اولاد تم آئی کہ خدا بچین یہ مول دپان ام کھت اوس میون لا ولد بے اولاد آسن بہتر تو افضل ایسے بھی الفاظ کہتے ہیں ام امتحان آسان امس ایمان ولس تو خاندرن شادن پہ چھو تہ پی تت کیا احوال تین یا تمس نئس جوانس یا دین لگم پرو امس چلنی کی امس ماسٹ اٹھن تہ مان مام ٹھن تہ مان پتر سن تہ مان دادن تہ مان بابن تہ مان ات اگر امس اکسی پہ پی کمپرومائز کرن یعنی فی الحال فی الحال اس کی نہ مان کے چلوں گا دیکھوں گا کہاں تک پوچھوں گا سہ عقی ذات یس ناو ام تمت ہمیشہ یس یہ ہمیشہ ونان حیات نبی صلی اللہ علیہ وسلم امس جوانس تہ ذہنس من میون اگر شفیع میون اگر وکیل مے اگر وسیل در سہ محمد عربی صلی اللہ لیکن خطرات ہم ہیکنی چھن کرت کی ہیکنی چھن کرت کی ات گرس منس پی ون چلو کی کر زن پہ ونان ات وجو یہ فلاسفری کتا شیطان سمجھان پہ اوقات ونان ہے یہ کیا خاندر دہے دہے آسان خاندر دہے دہے آسان تی ون خاندر اکہ لٹ آسان لیکن امی لٹ سنتھن تہ نارا دپا کہ ام خوشی من کرہان بہ زان رز پن محمد عربی صلی اللہ علیہ وسلم سہ ہیکن ثو زائیں کر کیونکہ یہ دہے دہے آسان یہ گئی تو گئی چوک اکے سات اس لیے نین نسلن پز ام آئی سوچن یعنی نین جوانن اور یم بزرگ تمن پز ام سری چیز ذہنس مز آن کہ نہ نہ اس ما کن وز دین شراخ تراؤں پن ام لکت لکت جملہ سس میں آز آئے کریمہ تلاوت کر تات آیتس مز گو کہ لفظ قرآن پاکس مز کفارو وقال الذین کفروا اور کہیں گے کافر لوگ بولو بولو اور کہیں گے کافر لوگ کافر ون یا امک یہ اصطلاحی ترجم لیکن لغوی ترجم گو امک یم تہ منکرین دین آسن رودمت یمو تہ دین آس تھومت لوب یمو تہ خدا تو رسول خدا صلی اللہ علیہ وسلم سن عین شریعت آس تھومت لوب تم ونن قیامتس مز ربنا اے سانہ خدائے ارن الذین اضلانا ہاؤ ث تم ساری اس تم دونوئی جنس تم دونوئی گروپ تم دونوئی جینڈر ویدر تم آسان انسانوں من تاز قرآن اس ووت من الجنت والناس اڑ آسنو تہ وسواس تراؤن ول تم آسن جنات تم آسو نا اتھ تہ کی لیکن اخ طائف آس وسواس وہ انسانوں میں سے ہوگا سی بٲژس مز سی خانداری شکل مز سی کیا ونان نیچو سن شکل مز سی مل سن شکل لیکن خیالات یعنی سی ثے دینس پہ زائیں تہ پرموٹ کر دینس پہ ثے زائیں تہ سہ کاپریٹ کر اگر ثی سہ
کان ترس دیوان سائز بے دینی تو فتنن ہن دیوان پت ونن ہم دپن ربنا اے سان خدائے ارنا ان کھاو کھل تم اس الذین اضلانا یمو دنویو طائفو ویدر جنو یا انسانو اس دنیا مز کر گمراہ ہاں اس دنیا مز کیا کر گمراہ انسان ون نی دپ ہائے ہم کورنس گمراہ یم کورنس گمراہ اس سکول تت ملوم یہ دوست کورنس تم ضائع اس کالج لائف مز تت ملوم بدل دوست کورنس تم ضائع اس سکول لائف تت اسم یہ ویس ثنس تم ضائع کرت اس کالج یونیورسٹی تت ملوم بدل ویس حالانکہ مرم نبی محمد عربی صلی اللہ علیہ وسلم قربان جائے ہر وز پنس امتس تھمز ام اعتبار اطلاع دے فرموک اے مسلمانو اے ایمان والو اے مہمانن والو المرء علی دین خلیلہ ہو یارا دوست سچ سچ دوست وچھن یو کیوں دوست چی کیونکہ آدمی اپنے دوست کے دین پر چلے جاتا ہے جوانا پنن دوست وچھوک یم شب روز آز دوستی چھنا یم صبح پگہ آز دوستی چھ رات دوستی چھ الگ صبح دوستی چھ الگ دوہلی دوستی چھ الگ یم ہم دوستی چھ پہلے دیکھو کہ میرا دوست کیسا ہے کہیں ایسا دوست نہیں ہے یم اس متعلق نجات چھ مغمد محمد رسول اللہ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو کہ دعا مونگوک خدا اس منگک واریہ دعا اللہ تعالیٰ سن نبی اس دعا منگا کی تم دعا تے یم دعا بظاہر حضرتن ایس نہ واسطے کی یعنی یمن ہن نہ مسئلے اس پیغمبر صاحب سے مثال کے طور پر مثال کے طور پر آپ علیہ السلام اس دعا اخ منگا تم چھ دعا منگمت اللہم انی اعوذ بک من امراۃ تشیبنی قبل المشیب اے میں خدائے بسے تس زن نش نجات منگا بہ تس زن نش کیا نجات تہ کھن اندر بہت تس زن نش نجات منگا تو شیبنی اس مے بجر آن اس مے بڑ کر کشر پٹ کور مے ترجم اس مے بجر آن قبل المشیب بڑ گسن بروٹھے یعنی تالکین آنم تالکین حالات کر مین خراب مسورات آس سہ یورک مانن واجی کی سہ پن فلاسفری چلاوان سہ پن قرستنی ونان خدا بچین بے دینی مز توے امس مہراز ونان مہراجا ساری چیز وز حسن جمال چھ وچان اس سے پہلے کہ جب شادی کرو گے نا پنہ جوینی مز یم سات پن پاٹنر لائف پاٹنر زن وونک مرد متعلق مردس وونک زن متعلق ام سن کریکٹر کر چک اما پوز یہ دیندار کن یہ بے دین آج امت دیکھتی ہے کس کو سہ وچان حسب نصب تم وچان سٹائل سہ وچان گھر وچس مز کت مز گاڑ کز چھ بنگل کز چھ یہ احوال آئے وچ بت مسائل حضرت رسول رحمت صلی اللہ علیہ وسلم دعا منگا اللہم انی اعوذ بک من امراۃ خدا صبح تس مستورات نش تس زن نش دیزی نجات میں نجات نجات ہاں تو شیبنی قبل المشیب اس میں بجر اینی ام بروٹ کہ میون بجر آسے نہیں یمن خدا بچین گرن مز احوال چھاسا یمن احوال چھ گرن مز آسا مردن تمن ونو تم اعتبار تم سمجھن پنے اعتبار یمن زنن آسن احوال یعنی خاندار آسنک بے دین خاندار آسنک کیا چھ ونان خدا بچین دین دشمن تمن ونو تم آئے تم سمجھن پنے اعتبار کہ اس کیت بز چھ آمت حس پت وچھو تم چھا کنن کر تھپ کن نہ اللہ نہ کرے کہ اللہ تعالیٰ بچین اس آزمائش گژھہ کنس آسن اس آزمائش گژھہ کنس آسن دعا حضرت منگا یہ دعا تہ مگر لاما اللہ بہ کر تہ عرض اس تیت صحیح مانن مز سمجھ وول فہم وول یہ سمجھ سہ کیا سمجھ یہ کہ مے ونو حض کیا ازواج متحراتو مز ونو بی ازواج متحرات دچن کورن ازواج متحرات رضوان اللہ تعالیٰ علیہم اجمعین یم تہ پیغمبر صاحب یہ گھر کہ عائشن آس یعنی یمن امت چ ماج چھ ونان اما پوز تم کس آس تم آس پوز پٹ جنت ہور تم آس پوز پٹ رت تم آس نہ زہائیں کران حضرتن کہاں تہ کہاں نعوذ باللہ کہاں تنگی کی نعوذ باللہ علیاذ باللہ علیاذ باللہ کیاز تم آس تم سہ عائشہ یس عائشہ مول اس ابو بکر صدیق رضی اللہ تعالیٰ
یمس عائشہ سن یمن عائشہ سند اس اوان سلام جبریل ہے از طرف حضرت اللہ جل مجدو بلا کیسی عورت ہوتی سس عائشہ یس عائشہ سرس بستر مبارک بسترس پہ وہی اس نازل گسا مینس نبی محمد رسول اللہ سس تیت بست پاک بستر مالک عائشہ سس تیس عائشہ سس عائشہ یس حدیث امام اس یعنی یس استاد اس واریہ مردن سس حفصہ سس صفیہ سس ام حبیبہ تم آس تم عائشہ سس خدیجہ الکبریٰ اللہ اکبر قربان جائیں مین نبی صلی اللہ علیہ وسلم فرمو یوتہ مال خدیجہ الکبریٰ میں پہ خرچ کورمت تیوتہ کور شاید کسے میں پہ خرچ کی صرف دین کے لیے تو لہٰذا تم آس نہ بظاہر تس مگر یہ دعا مونگک ام موجوب تاکہ ان وول اس پوئی چھ امت چھ امن میں ان احوال ام آسن یہ دعا مانگا ربا اس کرزِ تس مستورات نش نجات عطا یم اس بجر آن بروٹے بجر کر تال والن تال یہ حدیث چھ ذرا طویل تفصیل طلب بہ کر اتی بس انشاء اللہ مے چھ امید ات من زو ژور جز مگر بہ تھا امید اگر زندگی اس اگر زندگی اس نئی ہفتہ امے حدیثک ام مختلف جز کر بہ عرض انشاء اللہ اخ مونگ دعا حضرتو ات من پنس تتھس ہمسائس نش یاد تھزو تتھس ہمسائس نش اس ہمسائے کروٹ آس یہ دونوں شیش اس دعا منگ سہ گھر سمجھ کہیں بہ ماس کروٹ بس کس خطر زوال اور یا میون ہمسائے گوس مین خطر کروٹ آسن کہ نمبر اخ نمبر ز خدایا تتھس اولادس نش نجات اس اولاد مین خطر کل دگائی ہن سبب آس بنیامت اعوذ بک من ولد یکون علی ربا اس مین خطر آس رب بنیامت رب بہ مانا یت حکومت آس مے پہ کر اور آس کل دگا مے اور بی تیت مال نش تفصیل چھ ات تشریح واریہ کرمز احادیثن من تو تیت مال نش اس مال مین خطر وبال بن یعنی بے دینی ہند سبب بنم دنیا دین نش دوری ہند سبب بنم اور بیاکھ چیز حضرت رسول اللہ صلی اللہ علیہ وسلم ات مز دعا خدایا تس کپ یعنی جور نش یو جور مین خطر بجرک سبب بن قبل از بجر اور بے مونگک دعا فرمایا فرموک خدایا تیت گوشت میں یہ میلون دوس کی اس مین عبن پردہ آس تلا اللہ تعالیٰ کرن حفاظت اللہ تعالیٰ کرن حفاظت ات مز آو اخ جملہ یہ کہ سجار سہ ہمسائے اس مین خطر سبب آس پریشانی ہند اس میں کروٹ ہمسائے آس بلا مے ون تو تھی کس ہمسائے سندس یت کیا ونان دائر تل کس ہمسائے سنز گلی مز کس ہمسائے سندس آنگنس مز ڈائپر چھکن ولس متعلق منگیا سہ یہ مے رت ہمسائے یہ شکایت موصول ہے یہ شکایت موصول اللہ مہربانی عذراہ انسانیت ہمو ساروں چیزوں نش گھس اس پان بچن اور پنس معاشرس امی چیزوں ہم بڑ اول ہم گئی بڑ زوال یہ ہم ڈرگ کھت بوڑ زوال کیوں یمے چیز امے ہم فراڈ کر پہ یل بے دینی اس امش پتہ امے چیز گسان اس پنس ہمسائس ام آئی تس ستائے بجائے اس کے کہ تم سند خطر بنے سکون سبب کرانک سم سند خطر زوالک سبب بنا